اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ آن لاین کلاسن منٛز تُہُنٛد خٲر مقدم۔ آز چھُ اَسہِ پَرُن کمپیوٗٹر۔ کمپیوٗٹر آسہِ تۄہہِ ناو بوٗزمُت، اگر وٕچھمُت آسہِ نہٕ کینٛہہ۔ گۄڈٕ آسان چھُ آز پرٛٮ۪تھ کٲنٛسہِ گرس منٛز، اگر آسہِ نہٕ کِہیٖنۍ، توتہِ آسہِ تۄہہِ کمپیوٗٹرُک ناو کم از کم بوٗزمُت۔ گۄڈٕنٮ۪تھ چھِ ییٚتہِ پٮ۪ٹھ کِنۍ کینٛہہ لفظ، مِشیٖن۔ مِشیٖن تۄہہِ بوٗزمُت، مُختٔلِف قٕسمَن ہٕنٛز مِشیٖن چھِ اَسہِ نِش آسان۔ مِثالے، پَلو سُونٕچ مِشیٖن، دانہِ مُننٕچ مِشیٖن، لٔکٕر چیٖرنٕچ مِشیٖن۔ یِتھَے پٲٹھۍ چھِ کمپیوٗٹر تہِ اَکھ مِشیٖن اَکھ۔ کمپیوٗٹر۔ Computer, programme. یِم چھِ کینٛہہ لفظ تِم، یِم اَسہِ کمپیوٗٹرس سۭتۍ وابستہٕ چھِ۔ ہارڈوِیَر، مانیٹر، مانیٹر، CPU، mouse, mouse, keyboard, screen, film. یِم چھِ کینٛہہ لفظ تِم، یِم کمپیوٗٹرس سۭتۍ چھِ وابستہٕ۔ یی تۄہہِ وۄنۍ سمجھ۔ کمپیوٗٹر چھُ اکھ مِشیٖن۔ کمپیوٗٹر چھُ اکھ مِشیٖن۔ مِشیٖن گوٚو سُہ چیٖز، ییٚمہِ سۭتۍ أسۍ واریاہ لۄکچہِ بجہِ کامہِ وُژھۍ وُژھۍ کٔرِتھ چھِ ہٮ۪کان۔ لیکھِتھ چھِ أسۍ ہٮ۪کان اَتھ سۭتۍ کاپی پٮ۪ٹھ، چھُ ہسا کِنہٕ نہ؟ کاپی پٮ۪ٹھ چھِ أسۍ ہٮ۪کان لیکھِتھ، یا بیٚیہِ کُنہِ بوڈَس پٮ۪ٹھ چھُس بہٕ یہِ کیٛاہ لیکھان۔ مگر اَتھٕ سۭتۍ لیکھنَس تہٕ کمپیوٗٹر سۭتۍ لیکھنَس، یا ایڈ چھُس بہٕ کران، سبٹریکٹ چھُس کران، میتھ خٲطرٕ چھُس استعمال کران، باقٕے چیٖزو خٲطرٕ چھُس استعمال کران۔ مگر یِژ پھِر أسۍ کمپیوٗٹرٕچ کَتھ کَرو، سُہ چھُ اَسہِ واریاہ کم وقتَس منٛز لۄکچہِ پٮ۪ٹھٕ بَجَن کامٮ۪ن تام دِوان کٔرِتھ۔ کمپیوٗٹر سۭتۍ چھِ أسۍ واریاہ کامہِ ہٮ۪کان کٔرِتھ۔ کمپیوٗٹر چھُ دفترن منٛز، دُکانن پٮ۪ٹھ، گرن منٛز، سکوٗلن منٛز، بینکن منٛز، پرٛٮ۪تھ جایہِ۔ تۄہہِ آسہِ وٕچھمُت، یِژ پھِر تُہۍ کُنہِ ساتہٕ بینکس پٮ۪ٹھ چھِو گژھان، تَتہِ چھِ تِمن نِش مِشیٖن ہنا اکھ آسان، کمپیوٗٹر چھُنہ آسان۔ یِژ پھِر تُہۍ بینکس پٮ۪ٹھ چھِو گژھان کُنہِ ساتہٕ، مٲلِس سۭتۍ گژھان، ماجہِ سۭتۍ گژھان، کٲنٛسہِ بٲیِس سۭتۍ گژھان بینکس پٮ۪ٹھ، پَتہٕ چھِو تُہۍ گژھان، تُہۍ چھِو دَپان، مےٚ حظ چھِ پونٛسہٕ کَڑٕنۍ یا پونٛسہٕ چھِم بَرٕنۍ۔ تَتہِ چھِ آسان کاوُنٹرَس پٮ۪ٹھ بِہِتھ کُرسی پٮ۪ٹھ نفرا اَکھ، تٔمِس چھِ یِتھ پٲٹھۍ آسان، اَکہِ یِتھ پٲٹھۍ اَکھ چیٖزا اَکھ برونٛٹھ کَنہِ۔ چھا سا ٹھیٖک؟ یَتھ چھِ وَنان کمپیوٗٹر۔ تہٕ کمپیوٗٹر گوٚو یہِ، یَتھ پٮ۪ٹھ چھِ کھسان شکل، ڈِٹیل، کیٛاہ کیٛاہ چھُ لیکھِتھ۔ چھا سا ٹھیٖک؟ اَتھ چھِ وَنان، اَتھ ہَنہِ أسۍ مانیٹر۔ کیٛاہ چھِ وَنان؟ مانیٹر۔ ٹھیٖک، تھوٚوا یاد؟ یِتھَے پٲٹھۍ چھُ تَتھ آسان یورٕ کِنۍ أکۍ یِتھ پٲٹھۍ برونٛٹھ کَنہِ تٔمِس بورڈ۔ یَتھ چھِ سُچ آسان پٮ۪ٹھ، A B C D، 1 2 3 4، باقٕے یِم تہِ الفابیٹس چھِ آسان، یِم چھِ آسان اَتھ سٲری لیکھِتھ۔ یِم تہِ چھِ آسان سپیس بار ہن، باقٕے سُچ، اَتھ چھِ واریاہ سُچ آسان۔ تہٕ اَمہِ سۭتۍ چھِ یِم کران کٲم، ٹایپ کران، لیکھُن آسہِ کینٛہہ، اینٹر آسہِ کرُن، کینٛہہ آسہِ، سُہ چھِ یِم أتھۍ پٮ۪ٹھٕے کران۔ تَمہِ پَتہٕ چھِ تِمن آسان أکہِ یورٕ کِنۍ دٔچھنہِ اَندٕ اَتھَس تَل أکہِ یِتھ پٲٹھۍ اَکھ چیٖز اَکھ۔ چھا ٹھیٖک؟ یہِ چھِ گگرا ہیوٗ باسان، چھُنہ ٹھیٖک؟ تَوَے چھِ اَتھ ماوُس وَنان۔ ماوُس، ماوُس گوٚو گگُر۔ کیٛاہ گوٚو؟ تۄہہِ آسہِ بوٗزمُت، ریٹ گوٚو ماوُس۔ ریٹ تہِ گوٚو ماوُس، مگر ریٹ گوٚو گگُر، مگر ماوُس تہِ گوٚو گگُر۔ ٹھیٖک چھا؟ یَتھ چھِ وَنان ماوُس، تِکیٛازِ اَتھ چھِ گگرٕ سٕنٛدۍ پٲٹھۍ یہِ لٔٹ، یہِ چھِ آسان جوٗرِتھ یورٕ یَتھ سۭتۍ، کیٖبوڈَس سۭتۍ۔ ٹھیٖک چھا؟ یِتھَے پٲٹھۍ چھُ اَتھ یورٕ کِنۍ چیٖز اَکھ بۄن کُن، توکُن آسہِ نہٕ تۄہہِ نظر پیٚنۍ، نہ ٲسِو تُہۍ سَنیمٕتۍ اَکثر، یا کُنہِ ساتہٕ کمپیوٗٹر دُکانَس منٛز ما ٲسِو کھٔتمٕتۍ، تَتھ چھِ یِتھ پٲٹھۍ آسان کہِ یَتَتھ اَکھ چیٖز اَکھ۔ مُختٔلِف چیٖز کِتھ پٲٹھۍ، اَتھ چھِ وَنان CPU۔ کیٛاہ چھِس وَنان؟ CPU۔ تہٕ کمپیوٗٹرس چھِ ژور بٔڑۍ یِم حصہٕ آسان، ژور حصہٕ بٔڑۍ۔ مثال کے طور پر، اکھ گوٚوس أکہِ یہِ مانیٹر، بیٛاکھ گوٚو CPU، بیٛاکھ گوٚوس کیٖبورڈ تہٕ بیٛاکھ گوٚوس ماوُس۔ یِم چھِ اَمِکۍ ژور بٔڑۍ حِصہٕ۔ ٹھیٖک چھا سا؟ اَمہِ پَتہٕ پَکو برٛونٛہہ کُن۔ یِمَن ژورَن چیٖزَن چھِ ہارڈوِیَر وَنان۔ وۄنۍ کُس کُس چیٖز تھوٚو تۄہہِ کَمپیوٗٹرُک یاد؟ اَکھ گوٚو أکہِ یہِ مۄنیٖٹَر، یَتھ پٮ۪ٹھ شکل کھسان چھِ۔ بیٛاکھ گوٚو یہِ کیٖبورڈ، ییٚمہِ سۭتۍ أسۍ لیکھان چھِ۔ بیٛاکھ گوٚو یہِ ماوُس، بیٛاکھ گوٚو یہِ CPU۔ یِم چھِ ژور چیٖز آسان، یِمَن چھِ وَنان ہارڈوِیَر۔ کیٛاہ چھِ وَنان گوٚبرا؟ ہارڈوِیَر چھِ یِمَن وَنان۔ ٹھیٖک؟ گوٚو، یِم ژور چیٖز چھِ أسۍ وٕچھِتھ ہٮ۪کان، یِم گٔے ہارڈوِیَر۔ CPU چھُ کَمپیوٗٹرُک دٮ۪ماغ، أکہِ یہِ CPU۔ اَتھ چھِ وَنان کَمپیوٗٹرُک دٮ۪ماغ۔ یِتھ پٲٹھۍ اِنسانَس چھُ دٮ۪ماغ، یہِ چھُ اَمہِ پنٛنہِ دٮ۪ماغ سۭتۍ سونٛچان کہِ مےٚ کیٛاہ چھُ کَرُن، مےٚ کیٛاہ چھُنہٕ کَرُن، سکوٗل کٔژِ بَجہِ چھُم گژھُن، کِتاب کٔژِ بَجہِ چھَم کَڑٕنۍ، کلاس کٔژِ بَجہِ چھُم پَرُن، وغیرہ، پرٛٮ۪تھ کانٛہہ چیٖز۔ گَرِچ کٲم کَمہِ ساتہٕ کیٛاہ چھَم، سٲری معاملہٕ چھِ أمِس یاد روزان، دٮ۪ماغَس منٛز فیٖڈ کٔرِتھ۔ یِتھَے پٲٹھۍ چھُ ییٚمیُک کَمپیوٗٹرُک دٮ۪ماغ یِوان ماننہٕ، یہِ CPU۔ اَتھ منٛز چھِ اَکھ چیٖز، یَتھ ہارڈ ڈِسک وَنان چھِ۔ أتھۍ دٮ۪ماغَس منٛز، أتھۍ CPUوَس منٛز چھُ یہِ اَکھ آسان، تَتھ چھِ وَنان ہارڈ ڈِسک۔ تَتھ منٛز چھِ مُختٔلِف ضروٗرتَن ہٕنٛدۍ سٲری پروگرام سٔمِتھ یِوان تھاونہٕ۔ تَتھ ہارڈ ڈِسکہِ منٛز چھِ تمام چیٖز یِوان سیو تھاونہٕ، سٔمِتھ۔ سیو کیٛازِ یی تۄہہِ سَمٕجھ؟ تُہۍ چھِو اَکثر موبایلَس منٛز فوٹوگراف تُلان، کانٹیکٹ آسان، پَتہٕ چھِو تُہۍ دَپان، "یہِ کَر سیو؟" چھا ٹھیٖک؟ اَتھ منٛز چھِ یِوان سیو تھاونہٕ، یہِ موٗجوٗد تھاونہٕ۔ پروگرام زَن گوٚو کٲم کرنٕچ وَتھ۔ چھا ٹھیٖک؟ مثلاً لیکھنُک پروگرام، اَکھ پروگرام چھُ لیکھنُک، ییٚمہِ جایہِ أسۍ لیکھِتھ چھِ ہٮ۪کان۔ بیٛاکھ پروگرام چھُ میوٗزِک بَناونُک پروگرام۔ چھا سا ٹھیٖک؟ بیٛاکھ پروگرام گوٚو شکلہٕ بَناونُک پروگرام، بیٛاکھ گوٚو فِلمہٕ وٕچھنُک پروگرام، ساینسی پروگرام، بیترِ بیترِ، مُختٔلِف پروگرام، بے شُمار پروگرام۔ اَتھ چھِ سافٹ وِیَر تہِ وَنان۔ تہٕ اَتھ ہارڈ ڈِسکہِ کیٛاہ چھِ بیٚیہِ وَنان؟ Soft ware. چھا ٹھیٖک؟ سافٹ وِیَر چھُنہٕ کَمپیوٗٹرُک پَنُن حِصہٕ۔ یہِ گوٚو نہٕ کَمپیوٗٹرُک حِصہٕ کینٛہہ، سافٹ وِیَر مگر۔ چھا ٹھیٖک؟ یہِ چھُ اَتھ یورَے بَرُن پٮ۪وان، یہِ چھِ أسۍ یورَے اَتھ منٛز بَران۔ چھا ٹھیٖک؟ Hard disk. اَتھ چھُ سِکریٖن، یَتھ پٮ۪ٹھ اَسہِ لیوٗکھمُت یا بَنومُت کانٛہہ چیٖز وٕچھان چھِ، اَتھ کُن وٕچھِتھ چھِ أسۍ کٲم کَران۔ چھا ٹھیٖک؟ سِکریٖن چھِ اَمہِ موٗجوٗب، اَتھ پٮ۪ٹھ یہِ أسۍ یَتَتھ لیکھو یا أسۍ شکل بَناوو، کینٛہہ کَرو، سُہ چھُ یَتَتھ برٛونٛٹھ کَنہِ کھَسان۔ اَسہِ چھِ پَتہ لَگان زِ اَسہِ کیٛاہ بَنوو، اَسہِ کۄس کٲم کٔر۔ اَمہِ پَتہٕ چھُ أکیٛاہ دوٚیِم، أکیٛاہ یہِ ماوُس۔ چھا سا ٹھیٖک؟ ماوُس چھُ لۄکُٹ، یہِ چھُ اَتھَس تَل تھاونہٕ یِوان، یِتھ پٲٹھۍ اَتھَس تَل آسان۔ تہٕ یہِ چھُ CPUوَس سۭتۍ جوٗڑِتھ آسان، یہِ چھُ آسان CPU سۭتۍ جوٗڑِتھ، أکیٛاہ یَتھ سۭتۍ آسان کَنیٚکشَن دِتھ، اَتھ پِن لٲگِتھ۔ وۄنۍ چھُ ماوُس تارِ بغٲر تہِ آسان۔ آز چھِ یِوان تارِ بغٲر ماوُس، سُہ چھُ آسان بِلیوٗٹُتھ ماوُس، سُہ چھُ گژھان بِلیوٗٹُتھ کہِ ذٔریعہٕ کَنیٚکٹ۔ اَمہِ چہِ زیرِ سۭتۍ چھِ أسۍ مُختٔلِف پروگرام پَکناوان۔ یہِ چھِ کَمپیوٗٹرٕچ سٹیرِنٛگ۔ اَمہِ سۭتۍ چھِ أسۍ مُختٔلِف، اَتھ چھِ آسان منٛزَس کینٛہہ تَتھ سُچ اَکھ، یُس یِتھ پٲٹھۍ پھِران چھِ، پروگرام ہیوٚر بۄن پَکان، ییٚمہِ اَندٕ کِلکہِ سۭتۍ اَکھ کٲم، ییٚمہِ اَندٕ کِلکہِ سۭتۍ بیٛاکھ کٲم، ڈبل کِلِک، سِنٛگل کِلِک، چھا ٹھیٖک؟ یعنی کہِ یِوان تہٕ گاڑِ ہٕنٛز سٹیرِنٛگ، گاڑِ یوکُن سٹیرِنٛگ پھِرو، تُکنُے پھیرِ۔ چھا ٹھیٖک؟ کیٖبورڈ چھُ ہارڈویرُک بیٛاکھ حِصہٕ۔ بیٛاکھ حِصہٕ چھُ اَمیُک أکیٛاہ کیٖبورڈ، أکیٛاہ یہِ۔ چھا سا ٹھیٖک؟ یہِ چھُ CPU، یہِ تہِ چھُ CPU سۭتۍ جوٗڑِتھ آسان۔ یہِ تہِ چھُ آسان کَتھ سۭتۍ جوٗڑِتھ؟ اَتھ تہِ چھِ وٕنکیٚنَس آمٕتۍ یَتھ کیٖبورڈَس تہِ وایَرلیس۔ اَتھ چھِنہٕ تار آسان وٕنکیٚنَس آمٕتۍ نٔے نٔے، تِمَن چھِنہٕ تار آسان کینٛہہ، سُہ چھُ آسان بِلیوٗٹُتھ تھرٛوٗ کَنیٚکٹ۔ اَتھ چھِ أسۍ واریاہ بَٹَن ہِوۍ، یِمَن چھِ پٮ۪ٹھ حرف، نمبر تہٕ بیٚیہِ کینٛہہ نِشان لیکھِتھ آسان۔ چھُس بہٕ وٕنۍ وَنان، اَتھ کیٖبورڈَس پٮ۪ٹھ چھِ آسان لیکھِتھ A، B، C، D، alphabet سٲری، 1، 2، 3، 4، بیٚیہِ تہِ کینٛہہ بَٹَن آسان علاوٕ، چھُنہ آسان؟ یِمَن بَٹنَن پٮ۪ٹھ اوٚنٛگجو سۭتۍ لۄتہِ لۄتہِ بار ترٛاونہٕ سۭتۍ چھِ أسۍ کَمپیوٗٹرَس پَنٕنۍ کٲم ہٮ۪وان۔ اَتھ چھُنہٕ یِتھ پٲٹھۍ پٮ۪وان کینٛہہ دانہِ دَپھ کَرُن، آرام سان بَٹَن دَباوُن تہٕ یورٕ چھِ کَمپیوٗٹرَس پٮ۪ٹھ سِکریٖنَس کھَسان۔ یُس تہِ کٲم أسۍ کَرو، سۄ ہٮ۪کو أسۍ پنٛنِس کَمپیوٗٹرَس منٛز سیو تھٲیِتھ۔ وۄنۍ یُس اَسہِ یَتَتھ کینٛژھا تہِ بَنوو، یہِ کینٛژھا لیوٚکھ، یہِ کینٛژھا تہِ کٲم کٔر، پَتہٕ چھِ أسۍ کھَسان یورٕ کِنۍ اَتھ اٮ۪نٹَر تہٕ سیو، کَنٹرول تہٕ سیو آپشَن اَکھ۔ اَکھ بَٹَن چھُ کَنٹرول، بیٛاکھ چھُ سیو۔ یِم دَبٲو یِتھ پٲٹھۍ، سُہ چھُ گژھان سیو اَتھ منٛز۔ چھا سا ٹھیٖک؟ تہٕ ضروٗرتہٕ وِزِ مُژرٲوِتھ۔ بیٚیہِ ییٚمہِ ساتہٕ اَسہِ ضروٗرت پیٚیہِ یہِ ژھانٛڈُن، أسۍ ہٮ۪کون بیٚیہِ یہِ واپَس کٔڑِتھ۔ مےٚ باسان آز گوٚو یُتُے، تِکیٛازِ یہِ چھُ پَتہٕ گژھان لٮ۪نٛگتھی کلاس، پَتہٕ چھُنہٕ یہِ اَپلوڈ کَرُن گژھان واریاہ مُشکِل۔ یہِ چھُ بَنان GB یَن منٛز، پَتہٕ چھُ گژھان اَتھ پرٛابلِم اَسہِ، اَسہِ چھُ 2G ییٚتہِ چَلان بدقٕسمتی کِنۍ۔ یہِ چھُ گژھان کَمپرٛٮ۪س تہِ تیوٗت پَتہٕ کینٛہہ، بیٚیہِ چھُ پَتہٕ گژھان اَپلوڈ کَرُن وۄکھٕ۔ تہٕ آز گوٚو یُتُے، اِنشاء اللہ تعالیٰ نٔیِس کلاسَس منٛز پَرو باقی ہن۔